شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. بسم الله الرحمن الرحيم. الفقه الميسر في سفران كتاب الصيام الدرس الثاني اتندر شایسی دویم چوری مسئله گوردنکس مقدم باب سندر چوری مسئله بیان کران فضل سیام شهر رمضان والحکمت من مشروعیت سومه فضیلت کیا چھو ماہ رمضان سندر روزن ہنز بیئی کیا حکمت چھو یعنی ویزڈم کیا چھو ایم کس مشروع آسنا سندر آگئی وچھو فضیلت اس اہمیت اس تا حکمتا امن چھ فرق پانوین فضیلت گو ات کیا چھو باقیو عبادت و نشن فضیلت یت اندر زواد ثواب وغیرہ ملن بیا گہ حکمت کیا چھ ات کے پیت کر حکمت اللہ تعالی سن کہن کم چھ نت اندر پیت کر حکمت ون چھ انسان پن علم مطابق ونا اخ ز یت 3 4 5 10 7 بعض علماء لکھمت ہت وج فضیلت حکمتن پٹھ لکھمت الگ الگ کتاب روزن ہزن واریہ زیادہ ٹھیک مگر سمپلی وچھو اس کچھ اچھا اندر نمبر اک فضیلت سندر ان ابی ہریرہ رضی اللہ عنہ قال ان نبی صلی اللہ علیہ وسلم قال من قام لیلۃ القدر ایمانا و احتسابا یس لیلۃ القدر تھائی کم سیتن روز ایمان و احتساب احتساب گو یہ گنزرے گنزرن اک اعتبار ات پٹھ نیت اون ایمان تہ اس بیس احتساب تہ گنزرے امک ثواب یعنی امس ثواب امید امس پٹھ ٹھیک غفر له ما تقدم من ذنب امس کیا گناہ کرنا معاف یم پتم چھ گڈنکی مغفرت الذنوب ومن صام رمضان ایمانا واحتسابا یمن رمضان شروز تھا ایمان تہ احتساب غفر له ما تقدم من ذنبه گڈنکی مغفرت الذنوب نمبر ز انس رضی اللہ عنہ کرا بیان نبی صلی اللہ علیہ وسلم فرمو الصلوات الخمس والجمعه الى الجمعه ورمضان الى رمضان مكفرات لما بينهن اذا اجتنب الكبائر بیان کر نبی صلی اللہ علیہ وسلم صحیح مسلم مش روایت چھ کہ یوس شخص اکی پانچ نماز پان وین ہاں نماز پٹھن نماز تائن ٹھیک جمعہ پٹھن جمعہ تائن رمضان پٹھن رمضان تائن یم چھ پان وین ات درمیان کیس آسان چھ اگر یہ کبیرہ گنہ نشن بچا اس تمن سایہ نکرا معاف کفارا بنان کفارا گو تہد فائن اکہ قسم جرمان تہد بنان پانے رمضان چھ روز گس یم پارس ماہ رمضان پٹھ اس گناہ کر یت ماہ رمضان تائن ٹھیک ین ولس ماہ رمضان تائن اللہ تعالیٰ کر معاف محض اس ماہ رمضان اندر امن روزن اندر سمپل ٹھیک یعنی یہ ات اندر فضیلت روزن ہن تریم هذا بعض ما ورد في فضل صيام شهر رمضان وفضائل كثيرة دوما اتش بعض اس ون فضیلت چھ واریہ کیا جس کتاب چھ نہ پران یہ کتاب چھ اس پران فقہ فقہ مطلب گو اچھ سمجھان امک رولز ریگولیشنز کیا چھ اچھن پران مطلب کہ امچ فضیلتن ہز کتاب الگ لکھت ٹھیک چھ ہو پارو انشاء اللہ احادیث فی الاحکام صیام سہ پارو اس تہ اندر چھ یم چیز لکھمت امو کم کم فضیلت چھ باقی مگر اچھن ونکن پران فضیلتن ہز کتاب تیل چھ اس فضیلتن پٹھ دارز ژور الگ گوڈ کم کم فضیلت چھ ات ام مزن کم کم چھ چلو ول حکمت من مشروعیت صومہ ون چھ کیا حکمت چھ اللہ تعالیٰ کیاز کوری فرض وچھو اللہ تعالیٰ کیا چھ الحکیم یہ چھ یعنی ناممکن کہ اللہ تعالیٰ سنز کانہہ کام آسہ بغیر حکمت یہ چھ ناممکن یس یہ دعویٰ کری سہ چھ حکمت وغیر تم سنز کانہہ کام سہ چھ کفر کران اللہ سبحانہ تعالیٰ ام سن کانہہ چیز پید کران تتھ اندر چھ حکمت آسان ونکین چھ مثال کانہہ مرض یا کانہہ چیز یس تہ پید کرِ نا اتھ اندر چھ حکمت حکمت وغیرہ چھنہ کہیں تہ کام انسان سن کامین اندر چھ آسان حکمت کن سات چھنہ آسان کہین مگر انسان امس صفت حکمت یہ چھ امس یوان ٹھیک یہ چھ امس یہ چھ ناقص انسان مگر اللہ تعالیٰ سے یتھ کنین صفت چھ الرزاق ہمیشہ رزق دیوان ٹھیک چھ تمس نشن چھینان یوان ہمیشہ قدرت امس اتھے کنین چھ تم سن صفت صفت الحکمت سہ چھ کران کانہہ تہ عمل دنیا اندر حکمت وغیرہ چھنہ سہ کہین بیان کران ون کۭژاہ حکمت کران وہ کمس چھ پتہ حکمت کمس کۭژاہ کس کس چھ تہ کمس چھ پتہ چھ اللہ تعالیٰ سی پتہ ٹھیک مگر وۄنۍ اگر اسہِ کُنہِ کُنہِ اِشارٕ آو دِنہٕ سُہ زون اسہِ قرآن سنتہٕ منٛز تہِ ہٮ۪کو أسۍ وٕچھِتھ نمبر اکھ کیاہ چھُ بیان کران واریاہ تِمن اندر چھُ واریاہن فٲیدن اندر تزکیت النفس تزکیت النفس یعنی پنُن نفس کیاہ کرُن پاک و تطہیرها و تنقیتها سُہ کرُن چھلُن سُہ پاک کرُن نقی کرُن من الاخلاق الردیہ گندٕ چیٖزو نِشن ول اخلاق رزیلہ بُرٕ اخلاقو نِشن لان الصوم يضيق مجاري الشيطان في دم الانسان في بدن الانسان یِتھ کٔنۍ حدیث اندر انا وننہٕ شیطان چھُ أکِس انسان سٕنٛز خوٗنہٕ مٔنٛزۍ رگو مٔنٛزۍ پکان ٹھیٖک ابن تیمیہن کوٚر بیان دوٚپُن یُتھُے اکھ انسان روزدر بیٚہوان چھُ امہِ سۭتۍ کیاہ چھُ گژھان خوٗنٕچ سپلاے چھِ گژھان یُتھُے فُڈ واتان چھُ کم خوٗنٕچ سپلاے چھِ گژھان کم رگ چھِ گژھان یعنی أمِس چھُ وٕنہِ مِلان جاے کم پکنس امہِ اعتبار شیطان سُنٛد دباو گژھان انسانس پٮ۪ٹھ کم
گۄڈنیُک یعنی یِتھ کٔنۍ چھُ واریاہ مطلب گوٚو گۄڈنیُک چیٖز کیاہ چھُ اَتھ اَندر؟ اِنسانَس چھُ تزکیت النفس. تزکیہ کیاہ چھُ؟ تزکیہ کیاہ چھُ؟ اِنسان سٕنٛز ساری زندگی ہُنٛد طالبہِ علمَس چھُ خاص کر اِنسان سٕنٛز ساری زندگی ہُنٛد چھُ تزکیہ. اللہ تعالیٰ ہن سوٗز محمد صلی اللہ علیہ وسلم یعنی اوٚموٕے شخصہٕ أنٛدرٕ. کیازِ سوٗز اللہ تعالیٰ ہن نبی سم؟ ژور کامہِ: لِیُعَلِّمُهُمُ الْکِتَابَ وَالْحِکْمَةَ, ٹھیٖک, اَمہِ برونٛہہ کیاہ چھُ آمُت؟ وَیُزَکِّیهِم, سُہ کَرِ تِمن تزکیہ. علمہٕ برونٛہہ کیاہ کَرٮ۪کھ؟ تزکیہ. وَیُزَکِّیهِم, سُہ کَرِ تِمن تزکیہ. سُہ آیت کیاہ چھِ سورة الجُمعہٕچ؟ بَعَثَ فِي الْأُمِّيِّينَ رَسُولًا مِنْهُمْ يَتْلُو عَلَيْهِمْ آيَاتِهِ, ژور, يَتْلُو عَلَيْهِمْ آيَاتِهِ, ٹھیٖک. وَیُزَکِّیهِم, بیٚیہِ کَرِ یِمن پاک, ٹھیٖک. یہِ چھُ تزکیہ. پَتہٕ چھُ علم گٔے تحلیہ قبل تزکیہ. یُتھُے اَکھ روزدَر چھُنہ بیٚہوان أمِس چھِ گنٛدگی گژھان دوٗر. ییٚلہِ گنٛدگی گٔے نہ دوٗر, وۄنۍ یی أمِس پٮ۪ٹھ اَصٕل اَصٕل چیٖز کھالنہٕ, ٹھیٖک. کانٛہہ زَن آسہِ مالہٕ والہٕ بُتھ, پَتہٕ تھاووس أسۍ أمِس کورِ تھاوو أسۍ یعنی مطلب لٲگِتھ یِم جِولٔریٖز وغیرہ, تٔمِس سَجنہ تِمہٕ ما سَجنَس. یِتھَے کٔنۍ مکان چھِ اَسہِ, اَتھ چھِ اَسہِ یِتھَے کٔنۍ موٚکرُے تہٕ أسۍ لاگو اَتھ پَلَستَر کَرُن, رنٛگ کَرُن, یہِ سَجہِ اَتھ؟ نہ, یہِ مۄکلہِ صُبحَسٕے. یِتھَے کٔنۍ تَوَے چھُ گۄڈنٮ۪تھ أکِس اِنسانَس پَنُن پان پاک کَرُن, اَمہِ پَتہٕ چھِ یِوان اَتھ پٮ۪ٹھ لیٲرٕس کھالنہٕ. گوٚو أتھۍ چھِ أسۍ وَنان اَتھ تصفیہ قبل تربیہ, تربیہ برونٛہہ صفٲیی یورٕ. یی چھُ تزکیہ, چھُ یِہوے. تزکیہ چھُ بُنیٲدی صِفت یُس اللہ تعالیٰ یَژھان چھُ أکِس اِنسانَس اَندَر گژھُن. اَوَ سَمجھ؟ تَوَے چھُ واریاہَن جایَن قۄرآنہِ کٔرِم اَندَر آمُت فَأَمَّا مَن آتَى وَاتَّقَى, یہِ تہِ چھُ وَاتَّقَى وَصَدَّقَ بِالْحُسْنَى, یہِ چھُ اَصلی تزکیہ. وَاتَّقَى, یہِ چھُ اَصلی تزکیہ. تَقوُہُک بُنیٲدی مقصد چھُ تزکیہ. نمبر اکھ, فِ سَوْمِ تَزْحیٖدٌ فِی الدُّنْیَا وَشَہَوَاتِهِ, روزٕ سۭتۍ کیاہ چھُ گژھان؟ روزٕ سۭتۍ چھُ أکِس اِنسانَس یعنی دُنیٲیی یِم زَن چھِ نعمت وغیرہ یِم زَن چھِ یِمن نعمتن نِش چھِ أکِس اِنسانَس, دُنیٲیی یُس چیٖز چھُ أکِس اِنسانَس, یِمن نِش چھُ زُہُد گژھان أکِس اِنسانَس اِختِیار, ٹھیٖک. اَمہِ کِس شہوتو نِش چھُ اکھ اِنسان یعنی پَتھ ہَٹان. وَ تَرغیٖبُن فِی الْآخِرَة وَ نَعِیٖمِہَا, أمِس چھِ مِلان آخرَتَس کُن کیاہ؟ ترغیٖب, دعوت چھِ یہِ ٲخرَتَس کُن, ٹھیٖک. اَمہِ پَتہٕ اَسَوْمُ یَبْعَثُ عَلَى الْعَطْفِ عَلَى الْمِسْکِیٖن, روزن چھُ بیاکھ اکھ چیٖز یہِ کہِ روزٕ چھُ أکِس اِنسانَس اُباران, روزٕ چھُ أکِس اِنسانَس اُباران. کیازِ یہِ چھُ زُہدَس پٮ۪ٹھ کِتھ کٔنۍ چھُ یہِ کران یعنی عمل روزٕ سۭتۍ؟ زُہد کیاہ گوٚو؟ یعنی اِنسان کَرِ تِژٕے ہن اِختِیار یِژٕے ہن أمِس ضوٚرَتھ چھِ زندگی اَندَر. باقٕے بَچہِ ییٚکہِ بیٚہنہِ لَزَتَن اَندَر, روزَن اَندَر کیاہ چھِ؟ شہوت, نہ کِہیٖنۍ نہٕ. مٔکرِ کَتھ, نہ کِہیٖنۍ نہٕ. اچھا ٹھیٖک, کھیوٚن واریاہ یہِ کیٖژاہ خۄش گژھِ, نہ صبر. سَمجھ چھا مےٚ؟ برونٛہہ کَنہِ چھُ حلال چیٖز, نہ صبر, ٹھیٖک. گوٚو أمِس اِنسانَس گژھِ تزکیہ سٲرسٕے, گوٚو ٹھیٖک, یہِ چھُ پاک گژھان. دوٚیِم کیاہ چھُ أمِس گژھان؟ أمِس چھُ گژھان یعنی یہِ دُنیِہِچ یُس زَن لَزت چھُ اَتھ منٛز پیٚوان. ییٚلہِ نہٕ یہِ دُنیاہکٮ۪ن لَزتَن اَندَر گِرِفتار گوٚو کِہیٖنۍ, یِہوے گوٚو زُہُد. یِہوے کیاہ گوٚو؟ زُہُد. زُہُد گوٚو یِہوے. اَمہِ پَتہٕ ترٛیٚیِم گوٚو, یہِ چھُ أکِس اِنسانَس اُباران مِسکیٖنَن پٮ۪ٹھ رحم کَرنَس. کیازِ اوٚتانۍ چھُنہٕ اِنسانَس باسٲنی روز یعنی یہِ کیاہ گوٚو, یعنی فاقہٕ کیاہ گوٚو, اَوا سَمٕجھ, غریٖبی کیاہ گٔے, نہٕ کھیوٚن کیاہ گوٚو. مگر یُتھُے یہِ پانہٕ چھُنہ روزان, پَتہٕ چھُ أمِس یِوان کانٛہہ مِسکیٖن, أمِس چھِ باسان پٔزۍ پٲٹھۍ بۄچھِ کیاہ چھُ آسان, ترٛیش لَگٕنۍ کیاہ چھُ آسان, ٹھیٖک. یہِ چھُ أمِس اُباران اَتھ پٮ۪ٹھ تہِ. یہِ تہِ چھُ اَتھ اَندَر حِکمت اَکھ. اور یِتھَے کٔنۍ چھِ واریاہ زیادٕ حِکمتہٕ یِم زَن اَتھ بارَس اَندَر چھِ, مِثال میادٕ وغیرہ تِم چیٖز چھِ صاف گژھان. المسرت الخامسہ, پٲنٛژِم, سُہ چھُ اہم مسلہٕ, شروط وجوٗبِ سیامِ رمضان, کَمہٕ کَمہٕ شرط چھِ وجوٗبہٕ سیامِ رمضان. رمضان چھُ روزٕ گژھان یعنی فرض أکِس اِنسانَس پٮ۪ٹھ, کَم کَم شرط چھِ تَمہِ خٲطرٕ, ٹھیٖک, کَم کَم شرط چھِ تَمہِ خٲطرٕ کہِ أمِس وَنو أسۍ پٮ۪ٹھ چھُ روزٕ فرض. یِم چھِ کٔژ؟ پانٛژھ کٔرِو دِمو بیان. نمبر اکھ, الاسلام, گۄڈنیُکُے چیٖز چھُ اِسلام, یعنی مطلب گوٚو مُسلمان ہونا. یُس مُسلمان آسہِ تٔمۍ سٕے پٮ۪ٹھ کیاہ گژھِ روزٕ فرض. الاسلام لا یجب ولا یصح الصیام من الکافر, دَپان نہ چھُ واجِب, ٹھیٖک. واجِب کَمہِ اعتبار چھُنہٕ یہِ؟ من حیث الصحة, صحة, ٹھیٖک. نَتہٕ چھا کٲفرَس پٮ۪ٹھ واجِب روزٕ؟ چھُنا, کٲفرَس پٮ۪ٹھ چھُ روزٕ واجِب. کیازِ ییٚلہِ سُہ کُفرَس اَندَر چھُنا, تٔمِس چھُ روزٕ تہِ پھُٹان, ٹھیٖک. مگر تٔمِس کیازِ چھِنہٕ یِم واجِب؟ أسۍ چھِ وَنان مِن حیث الصحة, تہٕ اگر تھایہِ تٔمِس گژھن نہٕ یِم دُرُستہٕ کِہیٖنۍ. یہِ چھِ اَکھ فرق اَتھ اَندَر, واجِب مِن حیث الصحة. تَوَے چھِ أسۍ یعنی تَوَے چھِ أسۍ وَنان کہِ کٲفرَس رَٹہِ اللہ تعالیٰ کُفرَسٕے یوت پٮ۪ٹھ کِنہٕ تٔمِس رَٹہِ تَتھ پٮ۪ٹھ تہِ یہِ تٔمِس کُفرٕ کہِ وجہ گۄناہ پیٚیہِ, یعنی نیکی پیٚیہِ, تٔمِس رَٹہِ تَتھ پٮ۪ٹھ تہِ. کِنہٕ أسۍ قۄرانہِ کٔریٖمَس اَندَر چھِ, تُہۍ کیٚمۍ واتنٲیِو کَتھ اَندَر؟ سَکرَس اَندَر. تِم کیٛاہ وَنان؟ لَم نَکو مِنَل مُسَلِّم, أسۍ ٲسۍ نِمازِ گُزارَن اَندَر. گوٚو تِمَن یہِ نِمازِ پٮ۪ٹھ تہِ سَزا دِنۍ, یہِ چھِ اَکھ آراے علماہَن اَتھ اَندَر. وَلا یصح الصیام من الکافر, کٲفرَس نِش اگر کٲفِر تھایہِ روز تٔمِس چھِنہٕ تِم نَکھٕ وَسان. گوٚو ایٖمانَس چھُ بوٚڑ بار یہِ چیٖز, لِأَنَّ الصِّيَامَ عِبَادَتُن, کیٛازِ قاعدٕ چھُ عِبادت چھُ صِیام روزِ. وَل عِبادَتُ لَا تَصِحُ مِنَ الکافر, عِبادت چھُنہٕ صحیح کٲفرَس نِش
کیهن ٹھیک و اذا اسلم لا يلزم بقضاء ما فاته بیاق مسئلہ اگر و تم مسلمان بنیو اگر سو مسلمان بنے یل سو مسلمان بنے تمس چھن قضا کرن پتمر ورین ہنس یہ ہچ نماز سنس مسئلہ سندر تے تات چھ وری ہو علماء مثال حنفیہ اتکن جمهور تے وری علماء چھنان کی قضا پیس دین تمن ورین ہنس ون پرن یہ مار ابن تیمیہ وغیرہ تم چھنان یہ چھن قضا دین صحیح رائے چھ اندر یہ ہوئی تاریخ مسعود اوس اکہ دمت اتھ پہ کلپ اخ دن یم ونان غلط یم ونان قزا چھ کرن کہین مے لچھ تمس بڑ کلپ اخ تک کومنٹ یور مس یہ دس میں تھوڑا جواب یہ میں بہ ونان ہو کہ تھوڑا پہ اندر نرمی ہند کم اگر کھانا تو ٹھیک ہے مگر نرمی تم دن تک جواب تمو کر مطلب تک تھوڑا رپلائی اصل مگر ہوت کن دمو جواب گو سی مسلس یاد تم مے اصلی ون کہ اتھ کن امس روز فرض ونس ہو نماز امس بلکہ توب کر سمپل ام پہ بیاق البلوغ دوم کیا گھس آسن بالغ فلا یجب الصیام علی من لم یبلغ حد التکلیف دپان کیاز بلوغ کس گت مکلف گھس آسن تکلیف گھس آسن امس یہ شرعی ذمہ داری رٹ سہ گہ بالغ یتھے آس لکٹ بچہ آس نا کہین اللہ تعالیٰ نبی سن فرمو رفع الکلم عن ثلاثہ ترے قسم کن انسان نشن او کلم تلن امام احمد ابو داود صحیح شیخ البانی کرا روایت فذکر منهم الصبی حتى یحتلم ولکنه مگر اکثر کس کور بیان سہ بچہ یوس کیا صبی یعنی بچہ حتی یحتلم یوتان تمس احتلام گژھ یعنی یوتان نس بالغ گژھ احتلام چھ علامت کمچ بلوغت یوتان تمس علامت یعنی بالغ ولکنہ یصح الصیام من غیر البالغ ولو صام مگر وزم تھو ایم لکٹ بچن روز یہ چھ بالغ گومت کہین صحیح چھ کن غلط صحیح تم چھ صحیح تم وسن نک ٹھیک فاذا کان ممیزا اگر یہ ممیز آس تمیز آس ہکان کرت ٹھیک ویم بگی لوی ولی امره ان یامره بالصیام تیل چھ یعنی ضرورت واجب ذمہ داری امس سندس زٹھس صدی امن کیا حکم روزن ہند ٹھیک یعتادہ و یعلف تاکہ امس گژھ امس یعنی تمرین ایکسرسائز بیٚیہِ گژھِ امس امیُک یعنی محبت یا بیٚیہِ بڑِ امس یہِ گوٚو یہِ چیٖز اہندر تمن پزِ تمن ہُند حکم مان دیُن تیٚلہِ ترٛیِم کیاہ شرط العقل شروط عقل عقل ترم اندر فلا یجب الصیام علی المجنون والمعتوه چھن واجب مجنونس پٹھن بی تمس شخص یمس عقل زائل گئی تمس پٹھن کیاز یتھے فرموک ترین شخصن پٹھن چھن اللہ تعالی گناہ لکھا تمن اندر کرو بیان المجنون حتی یفیق سم مجنون تو تمس کیا یی عقل مثال اس آئی سی او اندر آسان امس عقل مکلیمز ٹھیک یتھے کنن کا مجنون چھ یہ مگر ہور بالغ مگر ہور چھ مجنون گہ دنوے گسن آسن ٹھیک بچہ کیا آسان تمس عقل آسان مگر سن لکٹ ٹھیک یہ کیا آسان امس عقلی آسان مگر آسان بوڑ ٹھیک اللہ تعالیٰ گا عقلی کیا توے کرنا انسانس راچ اوا سمجھ ڈرگس وگس نا چوان یہ مطلب ساروی کھت بوڑ چیز کر ختم کیا عقلی ہندس بنیاد پہ اس اللہ تعالیٰ کیا تھومت ون تکلیف ات بنیاد پہ تکلیف آمت تھا ون یعنی مطلب گو ون ات پہ ذمہ داری اس کھسان کافر ون نا دنیا تم کیا ونان قیامت دہ وقالوا لو كنا نسمع او نعقل ما كنا في اصحاب السعير عقلی ہند دن دم دوش پنہ امہ پتہ اصحہ ژورم شرط کیا یوتان مطلب یہ ٹھیک صحت ژورم شرط اللہ تعالیٰ تھومت فمن کان مریضا لا یتیق الصیام لم یجب علیہ و انسام صح صیامہ دپان یس شخص مریض آسہ بیمار آسہ اور یہ آس نہ طاقت تھاوان روزن ہند لم یجب علیہ امس پہ واجب روز ہاں و انسام اگر وہ تھائن بیمار ہندس حالتس اندر تہ صحا انہو تیل امس روز صحیح کیاز اللہ تعالیٰ کرا بیان ومن کان مریضا او علی سفر فعدۃ من ایام اخر تمن کار پتہ بہت باقین دہن تم پور کرن اس مریض آس یا مسافر آس امس پھج روز پت کرن باقین دہن پور یم فان زال المرض وجب علیہ قضا دما اگر امس یہ بیمار ختم گئی امس کیا واجب قضا کرن ما افتره من ایام کتیا دو یتہ ام پھٹرمت آسن گو صحت کیا شرط اگر نہ صحت آس تیل چھ روز تھونے کہین صحت برونہ کن مطلب کہ اگر تیتھ صحتچ کانہہ پرابلم اس یوت اخ انسان ہیکہ نہ روز تھتھ امس چھ روز تھونے ادت کیا سمجھ دین اسلام کیا چھ دین اسلام چھ آسان رحمتک دین واللہ اللہ تعالیٰ چھ الرحمن چھ نا الحکیم ٲسۍ تہِ الرحمن چھ نا ہمیشہ تم سن رحمت چھ زیادہ غالب گو اللہ تعالیٰ سن دین چھ آسان ترین دین امہ پتہ چھ بیاکھ مسئلہ اسہ الاقامہ بیٚیہِ کٔمِس پٮ۪ٹھ چھُ روز فرض پٲنٛژِم شرط کیاہ چھُ وجوٗب وٲجِب آسنَس اتھ اندر سُہ گوٚو اِقامہ اِقامہ مُراد گوٚو یہِ گژھِ آسُن سفر وغٲر گرس اندر ٹھٔہرِتھ ٹھیٖک مطلب کیاہ گوٚو فلا یجب الصوم علی المسافر دپان مُسافرس چھُنہٕ واجِب
كيه لكوله تعالى على طرس النبي يهي آية فمن كان منكم مريض فمن كان مريضا أو على سفر فعدة من أيام أكر آية فلو سام المسافر صح صيامه ويجب عليه قضاء ما أفطره في السفر تيك اگر ایم وتھائی سفرس اندر تہ روز تیل امس روز یوان یم امس پزن تیل نت اگر نہ وتھائی تیل قزا کرن تمن دوہن یم زن ایم یعنی پھٹرائی پیٹھ کن آو صحت مگر صحت اندر تہ وون نہ اس یم ایم پھٹرائی تیس قزا دن یتہ دوہ تتھ اندر مگر اس مسلہ اخ تہ کانہ تیوتھ بیمار اس نہ ہک دتھی زن ٹھیک تمس چھن کہین دن تمس فدیہ دن ٹھیک کانہ تیوتھ بیمار تہ اس نہ ہک فدیہ دتھ نہ ہک ہُہ دتھ ٹھیک یہ اس برونہ کن سہ چھ بچہ سند پاٹھ آسان امہ پتن گو بیاکھ شیم شرط الخلو من الحیض والنفاس یہ اگر اس نمو صحت ستھ اندر یا وہ نمو الگ شیم سہ گو خاتون شمات خواتین سیت خاص ٹھیک خاتون گھنہ یعنی خالی کم نشن حیض نشن بیٚیہِ نِفاس حیض گہ یُس فی کُنہِ رٮ۪تَس اَندَر اَکھ مخصوٗص دۄہَن خوٗن یِوان چھِ مخصوٗص دۄہَن فی کُنہِ رٮ۪تَس أکِس بالغ خاتوٗن یُس خوٗن یِوان چھِ اور امہِ پَتَن یِمَن ایامَن اَندَر یۄس یہِ خاتوٗن چھِ نِفاس گٔے یُس زَن بَچہِ زِتھ یِوان چھُ خوٗن ٹھیٖک ایٚکسٹینٛڈ مُدت چھِ آسان اَمِچ پَتہٕ میکزِمَم 70 دۄہ اور یِمَن دۄن حالتَن اَندَر چھِنہٕ روزٕ یِوان گوٚو خاتوٗن گژھِ آسٕنۍ پاک تیٚلے کھَسَن تٔمِس تیٚلہِ چھِ أمِس روزٕ واجِب سَمجھ چھا یِوان فَلَحَائِظُ وَالنُّفَسَاءُ لَا يَجِبُ عَلَيْهِمَا الصِّيَامُ تِمَن دۄن پٮ۪ٹھ چھُنہٕ واجِب کیٚنٛہہ روزٕ بَل يَحْرُمُ عَلَيْهِمَا لِقَوْلِهِ بٔلکہِ تِمَن پٮ۪ٹھ چھُ حرام گوٚو استحاضاہَس اَندَر چھُ مگر فرض ٹھیٖک استحاضاہَس منٛز چھِ نِماز تہِ فرض سٲلِم کہِ یاد چھُ بَل يَحْرُمُ عَلَيْهِمَا بٔلکہِ تِمَن پٮ۪ٹھ چھُ حرام روزٕ کٕمَن سانٮ۪ن خواتیٖن اَندَر چھِ غلطی ٹھیٖک تِم کیٛاہ چھِ کَران تِم دَپان ہے وٕچھ ووت نہ ہُہ تہِ ووت نہٕ ییٚتہِ وَسان تہٕ بیٚہوان اگر سُہ چھُ منٛدچھُن وَنچھُن تَتھ چھِ الگ مَسایِل پَتہٕ اَسہِ مطلب اگر مَسلہٕ چھُ یہِ کہِ یعنی اَصٕل کٕہٕنۍ پرٛابلِم چھِ یِم مَرٕد چھِ یِم یعنی یِمَن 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 علمٕے چھُ أمِس چھِنہٕ پَتہ مےٚ چھِ کوٗر أمِس چھِنہٕ پَتہ مےٚ چھِ خانٛدارِنۍ أمِس چھِنہٕ پَتہ مطلب یِم یِم چھِ گَرَس اَندَر یِنہٕ وٲلۍ یہِ کہِ أمِس کیٛازِ چھُنہٕ یہِ چیٖز دیٖنُک یہِ فَہَم سَمٕجھ کیٛازِ چھُنہٕ أمِس یہِ گژھِ سَمجھُن آسُن أکِس اِنسان ٹھیٖک نہ أکہِ اوس کوٚرمُت سوال دوٚپُن اگر حظ وۄنۍ یعنی أسۍ چھِ تَتہِ کھۄژان أسۍ دَپان اگر نہٕ أسۍ ؤتھۍ اَسہِ چھِ گَرِکۍ وَنان تِم چھِ وۄتھ تِم چھِ وَنان وۄنۍ زَن بیٚہمو أسۍ یعنی دوٗر تِم دَپان تُہۍ کیٛازِ بیٚٹھِو نہٕ روزُن تِمَن چھِ دوٚپُن تِم چھِ واریاہ سختی کَران تِم ٲسۍ یہِ مطلب گوٚو یہِ کیٛاہ یہِ کٕہٕنٛز جہالت چھِ تِہٕنٛز مگر تِمَن وَنو أسۍ کہِ یہِ جہالت کَر گژھِ دوٗر کَم سے کَم تُہۍ کٔرِو تھوڑا کوٗشِش وَننٕچ برونٛہہ کُن کیٛازِ نَتہٕ ما گژھِ یہِ جہالتہِ دوٗر أمِس چھِ گٔمٕتۍ أمۍ سٕنٛز ماجہِ 5 ؤری یعنی نِکاح کٔرِتھ أمِس سۭتۍ ییٚلہِ نہٕ أمِس 5 ؤرۍ یہِ جہالت گٔے ختم پنٛنہِ خانٛدارنَس نِش وۄنۍ کَر گژھٮ۪س ما گژھٮ۪س کُنے ساتَن پَتہٕ اَتہِ یی بیٛاکھ سُہ تہِ روزِ یِتھَے کٔنۍ وۄنۍ کٔمِس چھُ وَنُن یہِ أکِس چھُ یہِ وَنُن خواتیٖن کَرَن دعوتی کٲم گَرَن اَندَر سَمجھ چھا یِوان اور بہتر طٔریٖقَس اَندَر اسلوٗب کَرَن رُت اِختیار یہِ چھُ خواتیٖنَن چھِ ذِمہٕ دٲری تِم کَرَن دعوتی کٲم اِختیار یِتھَے کٔنۍ چھِ مَردَن تہِ وَلہ یَحرُم علیہ بَل یَحرُم بٔلکہِ بیان کَران یہِ چھُ حرام اوٚن حرام کیٛاہ گوٚو یِمَن کیٛاہ کھَسَن گوٚو نہ یِمَن کھَسَن گوٚو نہ ٹھیٖک کیٛازِ نبی صٲب فرمو علی سا اِدا حادت لم تُسلی ولا ولا ولم تسُم کیٛاہ اوس نہ أمِس یہِ کہِ ییٚمہِ ساتَن حیض یی ہے أمِس خاتوٗن بیٚیہِ ییٚمہِ ساتَن یہِ کیٛاہ چھُ وَنان اَتھ یہِ نِفاس یہِ حالت آسہِ ہے پَتہٕ تھاو نہٕ پَرہَن نٮ۪مازٕ تِم تھاوہَن روزٕ مطلب گوٚو یہِ اَکہِ قٕسمہٕ یعنی پَزِ نہ یِمَن نہٕ تھاونہِ روزَے نہٕ یہِ ییٚمہِ ساتَن حیض آسہِ یِوان ٹھیٖک فَضالِک امہِ نۄقصانہِ دیٖنہِ چھِ أمۍ سٕنٛدِ دیٖن کہِ نقصہٕ أنٛدرٕ وجب وجب القضا علیہما یِمَن پٮ۪ٹھ چھِ مگر کیٛاہ واجِب قزا روزَن ہٕنٛز چھِ قزا دِنۍ عایشہ چھِ کَران رضی اللہ عنہا کانا یوسیبونا ذالِک سٲنِس زَمانَس اَندَر اوس یہِ گژھان یعنی حیض اوس یِوان فنو عمر بہِ قزا اِسوم اَسہِ اوس یِوان حُکُم دِنہٕ کَمیُک روزٕ کٔرِو قزا وَلا نو عمر بہِ قزا اِسلات اَسہِ اوس نہٕ یِوان وَننہٕ نٮ۪ماز پٔرِو کیٛازِ اَکھ خاتوٗن آیہِ دوٚپُن عایشہ رضی اللہ فرموس اے عایشہ رضی اللہ عنہا یہِ کیٛازِ آو وَننہٕ اَسہِ روزَن ہٕنٛز نہٕ قزا روزَن ہٕنٛز دِیِو قزا ہُمِش نہٕ کِہیٖنۍ تٔمِس کیٛاہ ووٚن عایشہ رضی اللہ عنہا آ انتہِ مِنَل حروٗریہ ژٕ کیٛاہ حروٗریہو منٛز حروٗریہ ٲسۍ مطلب سۄ جاے یَتُت کٕم ٲسۍ یعنی خوارِج بیٚہوان تِم ٲسۍ عقل کَران مُقدم اَکثر زیادٕ تٔمۍ ووٚن تٔمِس اَمے اعتبار ژٕ کیٛاہ حروٗریہو منٛز اَمہِ پَتہٕ ووٚننَس یِہوٚے سوال أمۍ دیُت نہٕ تٔمِس علمی یعنی ہُمہِ آیہِ جواب کیٚنٛہہ بہٕ وَنہٕ سَمجھو سُہ عقلی طور کیٛازِ سُہ چھُ سارنٕے معلوٗم دوٚپمَس اَسہِ آو حُکُم دِنہٕ گوٚو یُس اَسہِ حُکُم دِنہٕ وول چھُ اَسہِ آو حُکُم دِنہٕ روزَن ہٕنٛز تھٲیزیو قزا ہُمِش نہٕ کِہیٖنۍ مطلب گوٚو أمۍ کیٛاہ ووٚن أمِس ساروی کھۄتہٕ بوٚڑ جواب ژٕ تہٕ بہٕ سَمجھَن وٲلۍ گٔے الگ مگر گۄڈنٮ۪تھ اَسہِ آو حُکُم دِنہٕ مطلب گوٚو اللہ تعالیٰ بیٚیہِ تٔمۍ سُنٛد پیغمبر اللہ تعالیٰس کھۄتہٕ کُس چھُ حکمت وول زانَن وول علمہٕ وول بیٚیہِ تٔمۍ سٕنٛدِس پیغمبرَس کھۄتہٕ کُس تَمہِ پَتہٕ حکمت وول ییٚلہِ اَسہِ وَننہٕ آو اَسہِ چھُ یہِ کَرُن یعنی آمَن یعنی سَمعنا
وعطانا سمعنا وعطانا یعنی کہ سمعنا فعقلنا پتہ وغیرہ وغیرہ سچ یہ سن کہ پتہ یل اسے فتبکنا على انفسنا پتہ یعنی على نفوسنا فلا احوائنا سچ چیز نہ کہیں ات اندر گو یہ ات اندر گو یم اس کرس پانچ شرط بیان کت یعنی شش شرط کس کس نمبر اکھ مسلمان گژھ آسن نمبر ز عاقل گژھ آسن نمبر ترے بالغ گژھ آسن نمبر ژور بالغ لکٹ تہ ہیکہ تھت روز ٹھیک نمبر یہ ژورم سہ گو صحت گژھ آسن اکس انسانس پانچم گو اکامہ گژھ آسن مسافر گژھ نہ آسن کہین نمبر شے گو خواتین گژھن آسن حیضس تہ نفاس اندر کہین سبحانک اللہ وحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.